ییٚلہِ تمام لُکھ آسَن جمع مٲدانہِ محشرَس منٛز، دُنیا آسہِ ختم گوٚمُت سورُے، گَرِ زِر آسہِ نہٕ کٕہٕنۍ، لا تخفا منکم خافیہ، گَرِ زِر کُس آسہِ، اِن کانت اللہ صیحتن واحدتن فیضا ہم جمیع اللدینا محضرون، اللہ تعالیٰ فون اَکے کرٛٮ۪کھ دِمو، کیٛاہ اَکھ کرٛٮ۪کھ، تمام لُکھ آسَن حضرت مےٚ برونٛٹھ کَنۍ، کیٛاہ طاقت پروردِگارَس، کرٛٮ۪کھ دی حضرت اِسرافیل علیہ الصلاۃ والسلام، گٔے سٲری جمع، ننوٲڑی نٮ۪تھ نٔنی گَرِ مختوٗن، خۄتنہٕ آسہِ نہٕ مردَن کٔرِتھ کِہیٖنۍ، گَرِ زِر آسہِ نہٕ کٲنٛسی، نہ آسہِ بادشاہ کانٛہہ، نہ آسہِ وزیٖر کانٛہہ، نہ آسہِ کانٛہہ بوٚڑ مالدار فیکٹری وول، کٕہٕنۍ نفسی نفسی ہُنٛد عالم آسہِ، فرمُکھ یُحشر الناس یوم القیامۃ حفاتن وراتن غرلا، جمع کوٚرُکھ أسۍ لُکھ مٔہنی کیو زَنہِ مٲدانہِ محشرَس منٛز، ننٛگَے ننوٲڑی وَڑنٔنی غرلا، غیر مختوٗن، یہِ اِرشاد ییٚمہِ ساتہٕ فرمو حضرت رسول اللہ صلی اللہ علیہ وسلم، عرض کوٚر حضرت عایشہ صدیقہ رضی اللہ تعالیٰ عنہا، فرموکھ یا رسول اللہ صلی اللہ علیہ وسلم، الرجال والنساء جميعا ينظر بعضهم الى بعض، حضرت افسوس ییٚلہِ مٔہنی تہٕ زَنہِ آسن اِکوَٹَے بیٚیہِ آسن نٮ۪تھ نٔنی، تَتہِ کیٛاہ بَنہِ شرمیٖنا، فرموس یا عایشہ الامر اشد من ذالک ان ينظر بعضهم الى بعض، فرموس عایشہ سُہ حظ چھُ سُہ عالم، تَتہِ آسہِ صرف پَنٕنۍ فِکِر، کَمہِ صرف نفسی نفسی ہُنٛد عالم آسہِ، نفسی نفسی ہُنٛد عالم آسہِ، ہوشی آسہِ نہٕ زَنان موٚڑ کیٛاہ گوٚو، مٔہنیوٗ کیٛاہ گوٚو، قٕصَے آسہِ مۄکلیومُت، جہنمُک شور آسن بوزان مَدنی معاشرَس منٛز، جہنمُک شور، سمیع اللہ تغیظن و ظفیٖرا، کرٛکناد آسہِ، اِنہا ترمی بِشرن کَل قصر، جہنم آسن، جہنم منٛز آسن یِوان بٔڑۍ بٔڑۍ پہاڑ نٮ۪بر لاینہٕ، تِم آسن نارٕ تٮ۪نٛگَل، کَل قصر زَن آسہِ بادشاہ سُنٛد محل، ییٚلہِ یہِ صوٗرت حال آسہِ زِ کُس وۄنۍ مٲنِو کُس کُس زَنان کُس گوٚو، اگر کُنہِ جایہِ خۄدا کٔرِن سٲرسٕے عالمَس حِفاظت، بَمبٔری آسہِ گژھان پَتہٕ آسن لُکھ ژَلان جان بَچاوان، تَتہِ آسہِ نہٕ وٕچھان أمِس چھا سفید پَلو لٲگِتھ کِنہٕ ہِنٛدۍ، أمِس چھا بوٗٹھ لٲگِتھ کِنہٕ چَپٕنۍ کِنہٕ نَنہٕ وورٕے، عالمٕے آسہِ بَدَل، اِسلیے مٲدانہِ معاشرَس، ییٚتہِ چھُ دُنیاہَس منٛز توتہِ پَتہ ییٚتٮ۪ن ژَلو ہُتٮ۪ن چھِ چھَپَن جاے، مِثال کے طور پَر ییٚتٮ۪ن چھُ خطرٕ ہُتٮ۪ن چھُنہٕ خطرٕ کِہیٖنۍ، سہلابَس منٛز خۄدا بَچٲے، نارَس منٛز، باقٕیَن چیٖزَن، بُلنٮ۪ن منٛز، مگر تَتہِ آسہِ سٲری مٲدانہِ معاشرَس منٛز اَکٕے کیفیت، ژَلن ہے ژَلن کوٚت، تَوَے فرما اللہ تعالیٰ ہَن یا معشر الجن والانس ان استطعتم ان تنفذوا من اقطار السماوات والارض فانفذوا لا تنفذون الا بسلطان، قرآن پاکَس پَرُن یقیٖن سان بَس، تیٚلہِ چھِ زِندگی، کِتابُن کہِ دُنیا الگ ہے، یقیٖن کہِ دُنیا الگ ہے، یا معشر الجن والانس، اے جِنو اِنسانو، ان استطعتم ان تنفذوا من اقطار السماوات والارض فانفذوا، اگر تۄہہِ طاقت چھُو ژٔلِو ژٔلِو ژٔلِو، کوٚت ژَلو، آسمان تہِ ترٛٲیزیون پَتھ، زٔمیٖن تہِ ترٛٲیزیون پَتھ، آسمان کُس لَگہِ پَتھ، گژھِ کوٚت، ہے جہازَس کھَسہِ کَتھِ مۄکلہِ تیٖل، پَتہٕ واتہِ کوٚت، فرمو اگر طاقت چھُ ژٔلِو، کھیٚنہِ کوٗشِش کٔرِو، أسۍ گٔژھۍ نہٕ خۄدایَس اَتھِ یِنۍ کیٚنٛہہ، فَن فضوٗ لا تَنفُظَن اللہ بِسُلطان، پَتہٕ تَمہِ خٲطرٕ گژھِو طاقت آسُن، سُہ چھُنہٕ کیٚنٛہہ، سُہ چھُنہٕ معاشرَس منٛز کُس ژَلہِ، کیٛاہ ژَلہِ، کوٚت گژھِ، نفسی نفسی عالم، ہورٕ تہِ آسہِ نار پَکان نزدیٖک، یورٕ تہِ آسہِ نار پَکان نزدیٖک، یہِ چھِ حدیٖث پاکَس منٛز فرمُت، اِتَّقُ النَّارَ وَلَوْ بِشِقِّ تَمْرَةٍ، فرمو خٲرات دِیِو، اگر پوٗرٕ پوٗرٕ کھٔزٕر آسہِ نہٕ کیٚنٛہہ، کھٔزرُک اوٚڑُے کھونٛٹ آسہِ، کیٛاہ آسہِ اَکھ کھنٛڈ وَنو کھٔزرَس کھنٛڈ، یہِ بَچٲیِو پَنُن پان نارٕ نِش، سُہ آسہِ عالمی بَدَل، بہرحال تہٕ اَتھ سورہ شریٖفَس منٛز چھُ اللہ تعالیٰ بیٛاکھ آیے کٔریٖم بیان فرماوان، ییٚمیُک تعلُق مٲدانہِ محشرَس سۭتۍ چھُ، یِمو نافرمٲنی آسہِ کٔرمٕژ دُنیاہَس منٛز تِم تہِ آسن تَتہِ موٗجوٗد، فرمانبردار تہِ،
تمن فرمائے پت تم یل عذر کرن پیش بچنش کوشش کرن اس گچ بچن اس گچ دوس کے کنار نش تم بہن اور یور تم کر خطاب اللہ تعالیٰ سہ آئے کریم تھی اتھ سورس مز سہ يا أيها الذين كفروا لا تعتذروا اليوم إنما تجزون ما كنتم تعملون فرمانو بہان مونی میں کیا بہان مونی تو کرن کوشش بچاؤ عذر کرو بیان اس کیا جیسے نماز پڑھن اس کیا جیسے شراب چون اس کیا جیسے رشوت رٹن اس کیا جیسے یہ اعمال کرن ات کرو کہ عذر پیش پر لا تعتذروا اليوم عذر عذر چھ پیش کرن نا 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 تیلی انما تجزون ما کنتم تعملون یہ تو عمل دنیا میں اچھا کرن تمہیں بدل چھو تمہیں ات کیا عذر پیش کرن مان پروردگار عذر عذر کی بہرحال اللہ تعالیٰ کیا نصیحت فرمو يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا أي إيمان والو كاتش صاف بچيو پنن پان بي بچيو پنن آي أهل عيال دوز کي نار نش دوز کي جي بچيو يعني پان تي كريو اعمال صالح پان تي بچيو نافرماني نش پنن عيال تي بچيو نافرماني نش تمن پر كريو محنت خدا سن عظمت گھن دلن مز یہ دین عظمت گھن دلن مز یہ آخرت یقین گھن تمہن یون تمہ انداز کرو تہذ تربیت قو انفسکم واہلیکم نارا کیا یہ کٹ ٹھیک پگہ یہ چانہ زندگانی متعلق پرشن تیت کٹ یہ پرشن چانہ عیالس متعلق کہ امی ذمہ داری چی سی کتا یہ پتہ انتظام سی کر پلون ہند انتظام سی کر یہ پڑھائی ہند انتظام سی کر تو یہ آخرت نظام کس کر زید بکر امر سچی چی کر یہ کٹس محنت کر یہ گھس اعلیٰ تعلیم یافتہ بن اتھے کٹ محنت کر یہ گھس بہترین مسلمان بن یہ گھس پز زور بن یہ گھس دانہ دار بن متقی پرہیزگار بن خدا سن وفادار فرمان بردار بن اچھا پن فرمان بردار بنانے چین کوشش کر مگر یہ امت تہذ فرمان بردار بنانے کیا چھ کوشش کر یہ بند ترمس نمبرس پہ چون اولاد گڈ چی خدا بند چون پروردگار چون اولاد بن سوزم کائنات مز کی ہاں چانہ مڑ آو یہ پروردگار پن بند سوزم دنیا مز بی امتی محمد رسول اللہ سسم یہ وجہ سے بچہ زیون تمہ مل سن تعارف کریں کی کنس ونس اتھا ملس نا عبدالغنی تمہ سا مل عبدالستار محمد ایوب نا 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 اتھا یادت تھی سرپنچ صبس یہ ناؤ یہ ونانشیر ڈسٹرک سری نگر اچھا یہ کچھ نہیں ہے اس کے کان میں اللہ اکبر پڑھو کیا پڑھو اللہ اکبر چار مرتبہ اسے کہو اللہ سب سے بڑا ہے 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 اکی لٹن کے ژور لٹ کس لٹ امس صاف کیسٹ کیا آج چھ وی کہیں ریکارڈنگ گمت صاف بالکل گڈ آواز گھس امس یہ ونس ارشد اللہ ونجس یہ پڑس کنس مز کت مز دپزے ستو گوبر میانہ بہس گواہی دن پروردگارس ورائے کہین عبادتس لائق دہی لٹ پڑھ اکی لٹ نیے ڈبل پڑھ ڈبل امیک معنی کہ ساروی کھت بوڑ اللہ تعالیٰ اور معبود سی کن زن وحدہ لا شریف تمہ شریکا ویریکا کہیں پتہ ونس امتی کہن چھ اشد ان محمد رسول اللہ دہی لٹ ونس ثہند امتی چھن محمد رسول اللہ سن یہ آواز گھس کن مز ان یہ گھس لکچار پٹھے ان دون صاحبن ہند یہ گھس امس گھس تعارف گھن آ گو اللہ بیس گھس محمد ادا آو نا ات مز بی کان ناو آو ات مز کہیں ناو نس نبی سن ناو آو جبریل سن ناو آو نا ات مز کس انسان سن ناو آو صرف اللہ اکبر ثور لٹ کس لٹ محمد تہ آو نا دہ لٹ ہاں آو نس ارشد ان محمد رسول اللہ معلوم سمجھو اس تہ بچہ دنیا سے اللہ کا بندہ آ گیا حضور سم کا امتی آ گیا مگر ذمہ داری سے ذمہ داری سے کسی امانت یہ لہٰذا فرمو قو انفسکم پن پان تہ بچاؤ سوال بچائے کت کٹ فرمس بچاؤن معنی گو کہ یمو اعمالو سی بچک تم کر سہ نماز سہ تلاوت سہ ذکر سہ پذر سہ دیانت داری سہ قربانی چھا کن سہ اعتکاف سری نیک اعمال سہ ذکر اذکار تقوی پرہیزگاری ام سی بچک دوز کی نار نش اور بی چیز حرام کر پروردگار تمن نش روز پتھ شراب کرن حرام رشوت کرن حرام ژور کرن حرام اپس کرن حرام غبت کرن حرام
باقی تمام گۄناہ کۭتیاہ چھِ تِم ساسہٕ بٔدی تِم سٲری کٔرۍ حرام پروردِگارن. أکِس رٮ۪وایتَس منٛز فرمووُکھ پرٛانہِ زمانہٕ ٲسۍ آسان بادشاہ, کیٛاہ ٲسۍ آسان بادشاہ, بادشاہَن تہِ اوس آسان تیٖر گُپَن ژھاوٕنۍ. یِتھ کٲٹھۍ آز چھِ بادشاہَن آسان گاڑِ, چھِنہٕ آسان گاڑِ چھِ آسان, یِم زیادَے پَہَن بٔڑۍ آسان تِمَن آسان ہیلیٖکاپٹَر تہِ وغیرہ ذالِک. تہٕ بادشاہَن ٲسۍ آسان گُرۍ تہِ, اوٗنٛٹ تہِ, تیٖر تہِ, ژھاوٕلۍ تہِ, گُپَن تَمام. پَتہٕ ٲس آسان تٔمِس چراگاہ, کیٛاہ ٲس آسان تٔمِس واریاہ بوٚڑ چراگاہ. سِولَن ہِنٛدۍ چاروٲے گٔژھۍ نہٕ تور گژھٕنۍ کیٚنٛہہ, اگر گژھن تِمَن ٲسۍ رَٹان, کیٛاہ ٲسۍ آ تَتہِ اوس آسان نِگران, سُہ اوس تٔمِس رَٹان, بَریکھ پھاٹ کہِ اوٚنُکھ سُہ بُلٲیِتھ, ژےٚ کِتھ کٲٹھۍ ژےٚ تھٔکۍ یورٕ چاروٲے. فرموُکھ یُس پۄہَل تیٖر رَچھان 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 گوٚو اور تٔمۍ نی نزدیٖک اَتھ باوُنٛڈری کَتھ ییٚتہِ پٮ۪ٹھ چراگاہ شروٗع چھِ گژھان, تِکیٛازِ باقیَس اوس نہٕ تیوٗت گاسہٕ آسان کیٚنٛہہ, اَتھ اوس آسان گاسہٕ واریاہ, کیٛازِ ایریا اوس آسان واریاہ تِمو تھوٚمُت کَوَر کٔرِتھ اور چاروٲے ٲسۍ نہٕ تیٖتۍ آسان ٲسۍ بَس کُن. فرموُکھ یُس اِنسان نزدیٖک نی اَتھ پَنٕنۍ یِم ژھاوٕلۍ تیٖرۍ, مُمکِن چھِ تِم اَژَن اَندَر, تِم اَژَن, تٔمِس چھُ نۄقصان, کیٛاہ چھُس سُہ جُرمان دیُن. ہاں فرموُکھ یُس محتاط روٗد تٔمۍ تھٲے اَکھ کِلوٗ میٖٹَر دوٗر, کٔژ اگر نِنٛدرٕ ٹھۄل تہِ یِیَس پَتہٕ کۭتیٛاہ دوٗرِن تیٖرۍ. تَوَے فرموُکھ کہِ ہوشیار روٗزِو, اَتھ نزدیٖک گٔژھۍزیو نہٕ کیٚنٛہہ, بٔلۍ پیٚیہِ جُرمان دیُن. فرمُس پَروَردِگارَن بَنٲو چراگاہ, کیٛاہ بَنووُن ہَمہٕ خۄدا سُنٛد چراگاہ کیٛاہ چھُ. فر پَروَردِگارَن بَن چراگاہ گٔے محرمات, تِم چیٖز یِم حرام کٔرۍ پَروَردِگارَن. پَتہٕ فرمووُکھ وَلا تقربوا الزِنا, پھلٲنۍ گۄناہَس نزدیٖک گٔژھۍزیو نہٕ کیٚنٛہہ, کیٛاہ وَلا تقربوا مال الیتیٖم, یتیٖم سٕنٛدِس مالَس نزدیٖک گٔژھۍزیو نہٕ کیٚنٛہہ. اَمہِ گۄڈٕنِکۍ چھِ أسۍ چھِ باوُنٛڈری, کیٛاہ چھِ نزدیٖک گٔژھۍزیوٕے نہٕ, اگر تۄہہِ نزدیٖک گٔیوٕ کیٛاہ تیٚلہِ گٔژھِو حرامَس منٛز تُہۍ مُبتلا اور سزا لَگہِ. بہرحال ترٛٲوٕکھ ذِمہٕ دٲری تَمام ایٖمان والٮ۪ن کہِ پَنُن اولاد أمِس خٲطرٕ تعلیٖم و تربیت. ژٕ ییٚلہِ نیرَکھ دُنیا منٛز چٲنِس گَرَس منٛز گژھِ آسُن دیٖن زِنٛدٕ, تَتہِ گژھِ آسُن قۄران پَرَن وول, تِلاوَت کَرَن وول, ذِکر رَتَن وول. کاربٲرۍ آسن خبر کۭتیٛاہ, کاربٲرۍ آسن, کاربار چھُ پانَے ہیٚچھان, کیٛازِ ماحول چھُنہ کاربارکُے. بَرا اَتھ منٛز کٔر اللہ تعالیٰ نصیٖحت, فرمووُن کہِ تَمہِ نارٕ نِش بَچٲیِو پَنُن پان بیٚیہِ اَہل عیال, سُہ نہ چھُنہٕ معموٗلی نار کیٚنٛہہ, کیٛاہ پَتہٕ دَپو ہے زیُن گوٚو چھَتہٕ, نارٕے گوٚو چھَتہٕ, یہِ اوس گاسہٕ نار تہٕ مۄکلیو جل جل دٔزِتھ. پَنُن وقوٗد الناس والحجارہ, فرمووُکھ زِنہِ بدل زالوکھ اِنسان, یہِ چھُ سورُے حق تہٕ پوٚز, یہِ چھُ کلام اللہ, یہِ چھا کیٚنٛہہ ٲکِتھ مٔکِتھ. اَکھ زالوکھ اِنسان, بیٚیہِ زالوکھ پہاڑ, کیٛاہ زالوکھ کَنہِ زالوکھ, سوال کٔنۍ دٔزی نہٕ. فرمووُکھ سُہ آسہِ نہٕ ییٚتِچ کٔنۍ کیٚنٛہہ, پہاڑ کٔنۍ آسہِ نہٕ کیٚنٛہہ, بالہٕ کٔنۍ آسہِ نہٕ اور آڑٕ کٔنۍ آسہِ نہٕ کیٚنٛہہ, سُہ آسہِ گنٛدکٕچ کٔنۍ. کَمِچ؟ یِتھ کٲٹھۍ أسۍ گنٛدٕ ڈٔبۍ چھِ اَنان دُکاندارَس نِش, تَتھ چھِ آسان پٔتۍ کِنۍ لٲگِتھ سُہ ہَچہِ رَژھِ ہَنا اَکھ, اَڑٮ۪ن جایَن آسان چھُ تَتھ سُہ نایلان تہِ, بٕتھِ چھِ آسان سُہ تَتھ مٔتھِتھ رَس کھنٛڈ کَلہٕ ہیوٗ بَنٲیِتھ, تَتھ چھِ آسان مٔتھِتھ یِتھ گنٛدُک, پَتہٕ چھِ یِتھ کٲٹھۍ کَران گنٛدٕ ڈٔبۍ چھِ دَزان. اگر پہاڑٕے اَمیُک آسہِ, کَمیُک کیٛاہ چھُ پہاڑ, سُہ ییٚلہِ دَزِ تَتہِ کیٛاہ اَنہِ, یہِ چھِ دَزان وٕنۍکٮ۪س چھِ جہنَم دَزان. سُہ حظ تَتھ حظ گٔے خۄدا تعالیٰ زانان کۭتیٛاہ ساسہٕ بٔدی ؤری, لَچھ بٔدی ؤری گٔے تَتھ دَزان, سُہ چھُ دَزان. سُہ خبر کَمہِ زمان بَنومُت پَروَردِگارَن. فرمو وقوٗد الناس والحجارہ, سوال تَتہِ کٕم ڈیوٗٹی أنٛدرٕ کَنۍ اِنسان چھا, اِنسانَن کیٛاہ تور کَرُن, اِنسانَن ہٕنٛز ڈیوٗٹی مۄکلیے دُنیاہَس منٛزٕے, کیٛاہ دُنیاہَس منٛز چھِنہ اِنسانَن ڈیوٗٹی آسان, اَیَرپوٹَس پٮ۪ٹھ گژھو تَتہِ تہِ چھِ ڈیوٗٹی آسان, اِنسان چھُنہ آسان کُنہِ دَفترَس منٛز گژھو تَتہِ تہِ چھِ آسان اِنسان, مارکیٹَس منٛز گژھو تَتہِ تہِ چھِ آسان کٕم, یہِ چھِ اِنسانَس نِظام. مگر ییٚلہِ اِنسانَس مَرنُک وقت ووت, سورُے نِظام گوٚو حوالہٕ مَلٲیکَن, کٕمَن سورُے نِظام گوٚو حوالہٕ کٕمَن, آ مَلٲیک چھِ سۭتۍ. وۄنۍ چھِ اِنسانَس تام یُتُے غسُل دِمہوس, جِناز پَرہوس, ترٛاوہون قبرِ منٛز, اللہ اللہ خٲر صلح, ختم ابدن ابدا. وۄنۍ چھُنہٕ اِنسانَس ذِمہٕ وٲری کِہیٖنۍ, وۄنۍ چھِ سٲری ذِمہٕ وٲری کٕمَن اَتھِ, فرِشتَن اَتھِ. فرِشتہٕ چھِ أمِس عذابٕکۍ فرِشتہٕ ٲسۍتَن یا رحمتٕکۍ فرِشتہٕ ٲسِنَس, اب سارا نِظام فرِشتَن کہِ ہاتھُم ہے. وجا رۄبُکَ وَلہِ وَلکُ صفن صفا, یا رسول اللہ صلی اللہ علیہ وسلم, تشریٖف أنۍ تُہُنٛد پَروَردِگار مدانی معاشرَس منٛز اور مَلٲیک آسن صفن منٛز, کیٛاہ مَلٲیک آسن ہا مَلٲیکَن ہُنٛد تذکر کِنہٕ. فرموکھ تَتہِ چھِ مَلٲیک ڈیوٗٹی, علیہ مَلاقُن غلاظ الشِداد, غلاظ معنے گوٚو تِم چھِ بے رحم, کیٛاہ چھِ سخت دِل چھِ,
انصافا ونصافا تم کہین تم گھا انصاف یون ہے یمس انسانس گو یوت عذاب صاف خدا کیول تام بچا کہ وہ دپے کھانا ہے ژلو کنہ اندس حملہ وملہ کرو فرمو شداد کیا طاقتور کتہ آیے کریمس مجھے روایت لکھت تفسیرس مجھ ملائک تل پن ات کیا تل ستن ساسن تل اتس مز کچن ستن ساسن انسان ات کٹ تو اس ستن ساسن اتس مز تل سکتا طاقتور اس علیہ ملائک تن غلاظ شداد لا یعصون اللہ ما امرہم تم چھ نافرمانی کران پروردگارس کہین یہ حکم دیکھ تھی ویافان ورن یہ ملائکن ست بہرحال حق تو پوز سوری اتی دن ڈیکس سنڈا یوم ینظر المرء ما قدمت یدا ویقول الکافر یا لیتنی کنت ترابا کاش اچھا میچی گھس کیا ون مگر میز گھس نا میز گھس جانورن کمن ہاں تم حساب تو کنو ترابا مکلو قصہ وجاء ربك والملك صفا صفا وجيء يومئذ بجهنم الله تعالى فرم جهنم تانون کیا کانون کت کو جنہ سوس خدائس قدرت ست ساس زنجیر اسنس لگیت اور اکس اکس زنجیر لمن ست ساس ملائی کس اکس اکس سوال زنجیر کوتا بوڑ پوو اس فرمو اگر دنیا سورے ششتر جمع کرو یہ کیسا کائنات مجھے قیامت تین ششتر نیر ششتر سے کم پرانے زمانہ اس یوت آج نیرن ششتر بنا ششتر ششتر وال کم یہ سوری ششتر سمراو اخ پو بنس کیا اخ پو تھی بنس پور کوتا بوڑ پو آس تک اللہ پتہ کت کٹ آپ تک من حکن من ترت لمنس سدہ ساس ملک وجيء يومئذ بجهنم يومئذ يتذكر الانسان وانى له الذكرى ام دو پہ پائس انسان کیا پہ رب فرما فون کیا فائدہ آس کیا یقول یا لیتنی قدمت لحیاتی دب افسوس دنیا زندگی دیتا ہم پروردگارن آخر چی تیاری خطر کاش میں آسے مرن پت یا زندگی سے امہ خطرہ سے میں کیا چاہ کرمت کیا آسے ہا ہا بردو صرف یہ جسم سیت کت سیت ات میک اپس سیت ات الگ الگ پلو نو نو فیشن نندرہ کرم گتج واکنگ تہ اس کر اور یور وغیرہ ات سوچ رودس روحج بس میں خبرہ وبرہ کیا حدیث کچھ چیز عجیب اللہ اللہ تعالیٰ فرماون اے میں یہ بندہ اے آدم سن اولا یا بنا آدم فرمو کے وجود کا کیا حجاب بینی و بینک فرموس چچا پتہ چت میں درمیان کس چیز چھ حجاب پرد کیا پردہ اس تو خدا کس چون وجود چون یہ وجود مے دن دنیا من یہ بنو پرد چت مے کیا بنو ہاں یہ وجود یل ختم گش یل ختم چھا کن اد یہ گھس وصال کم سن پروردگار سن یل یہ مر امس نہ ملک بوزن یل یہ مر اگر یہ ایمان وولس یہ کرنا دیدار پروردگار سن یہ قرآن مجید مجھ لکھت امی معنی کیا گو یہ وجود بنو رکاوٹ چت مے سوال کہ یہ وجود یوتا خطرناک یہ بنو رکاوٹ اور سوری توجہ کران کمس کن ام سلڈ پریشر گھس ہور بن گھن کھین دوا ڈب سیا خدا بچین آج سے زیادہ پہن پریشر وچ پہ پہر وغیرہ گھن وچن بہت کمزور پہن گوت کھانا تمہیں سوچ کمزور گوت اچھا بس شیش وج دہی لٹ یعنی کچھ جسم فکر کیا آرام گھن مل راحت گھن مل کن خوب شنگ ہے کیا کیا کرے خوب چیز ٹھیک ہے جسمک حق کیا مگر اس جسمک پجاری کھین ام کھت زیادہ حق روح کمیک آ وجہ وجہ روح زبردست حق جسم کھت زیادہ اخ شخص بڑ نمت وہر پتہ گو بیمار وہ قومس من ثتجی دہ گیس پنژہ دہ قومس من بدن موجود مشکی نہیں کہین کیا بیاں ہٹا کٹا جوان پہلوان زو ثلس نیرت کیا ثلس دفن کور نہیں کہین کیا کہ دہ گئی مشک آو چھنا واریہ چیز گئی نا لاشس گمس گو پتہ مشک مشک سی لوگ کم سی لوگ پہ چاہے گاڑی من کتن تل مگر لوگ کت کٹ چلو چوری دہ کیا جاؤ امس مشک کٹھی دہ کیا جاؤ امس مشک یہ پہلوان اس امہ موجوب کہ روحس درامت روحس معلوم سپدو کہ یوتان روح سانس بدنس من کن
توٚتام چھِ بدن زِنٛدٕ. نَرِ تہِ کَرن کٲم, زٮ۪و تہِ کَرِ کٲم, أچھ تہِ کَرِ کٲم, دٮ۪ماغ تہِ کَرِ. ییٚلہِ روٗد درٛاو سُہ دِیا لَرِ پھِرُن, پیوٚو لاش. اور ییٚمہِ بدنٕچ رونق چھِ روٗحہٕ سۭتۍ, کَمہِ سۭتۍ؟ روٗد درٛاس, أمِس گژھِ رنٛگ چینٛج, کیٛاہ گژھٮ۪س؟ موتہٕ رنٛگ, کیٛاہ وَنان تَتھ, چھا کِنہٕ نہ؟ تھٲیِن پَتہٕ زِنٛدٕ اَکٮ۪ن, بیٛاکھ تھٲیِن مۄردٕ اَکٮ۪ن, یِم زٕ ژور دۄہ آسن گٔمٕتۍ. ہیوٚتنَس وارٕ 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 تبدیٖلی. وۄنۍ ؤتھۍ مُشُک مےٚ بدنَس, کیٛاہ ؤتھۍ؟ مازَس ؤتھۍ مُشُک. سوال, اوٚتانۍ کیٛازِ ووٚتھُن مُشُک؟ گٔے 60-70 ؤری ٲسٕس وٲنٛس, چوٗنٛکہِ روٗحَن دیُت نہٕ أمِس مُشُک وۄتھنہٕ تہٕ کوتاہ حق چھُ وۄنۍ روٗحُک؟ اور جِسمَس سۭتی کوٚرُن سورُے تعلُق اَتھ روٗح. حالانٛکہِ اَمہِ روٗحٕچ ضوٚرَتھ چھِ اَسہِ واریاہ, کیٛاہ چھُ؟ مَرنہٕ وِزِ چھِ اَسہِ روٗحٕچ اَسہِ ضٔروٗرت, اور برزخَس منٛز چھِ اَسہِ روٗحٕچ ضٔروٗرت, مٲدانی محشرَس منٛز چھِ روٗحٕچ ضٔروٗرت. پُلِس راتَس کِتھ کٲٹھۍ تَرِ جِسم, تَرِ پُلِس راتَس, سُہ کَتہِ تَرِ؟ تَتھ تَرِ روٗحٲنی قوت کۄس؟ تیٚلے تہِ ووٚنُکھ وُزمَل ہِنٛدۍ پٲٹھۍ تَرِ اَپور, سُہ کِتھ کٲٹھۍ تَرِ؟ یُس أمِس روحَس پاوَر آسہِ, کیٛاہ آسٮ۪س؟ یِہوٚے تَرِ سَپ. تَوَے فرمو حضرت شیخ العالم رحمتہ اللہ علیہ نصیٖحت کٔرٕکھ اَسہِ کٲشرٮ۪ن کٲشِر پٲٹھۍ, فرمو ہوٗن چھُے گوٚمُت خۄہَس, ہوٗن چھُے کھوٚمُت پاک, کِتھ کٲٹھۍ گژھی پونی؟ کھو گوٚو مطلب کیوٗر. کیٖرِس منٛز اگر کانٛہہ جانوَر گژھِ, اگر سُہ مَرِ, آب گوٚو ناپاک, وۄنۍ چھُ کَرُن کیوٗر پاک. مگر یہِ ما گژھِ پاک, اَتھ چھِنہ تَلہٕ کھَسان بیٚیہِ تہِ مۄکلہِ ما؟ گۄڈنِچ کٲم چھِ کَرٕنۍ, گۄڈنٮ۪تھ چھُ اَمہِ منٛز یہِ ہوٗن کَڑُن نٮ۪بر, یہِ ژھٕنُن دٲرِتھ دوٗر پَہنَتھ. اَمہِ پَتہٕ چھُ وٕچھُن فُکاہِ کِرامہٕ کیٛاہ لیوٚکھ, 200 بالٹیٖن چھا کَڑٕنۍ, 250 بالٹیٖن چھا کَڑٕنۍ اَمہِ منٛز آب. تہٕ ییٚلہِ 200 بالٹیٖن کَڑِ اَمہِ منٛز ہوٗن چھُ گۄڈٕ کوٚڑمُت, بَس وۄنۍ یی ماننہٕ کہِ آب گوٚو پاک. آب گوٚو پاک اگر وۄنۍ سُہ تٔتھۍ منٛزٕے اوس, سُہ گژھِ نہٕ پاکٕے. اگر 2000 بالٹیٖن تہِ کَڑو, سُہ چھُنا تٔتھۍ منٛز؟ کَلام کیٛاہ چھُ؟ ہاے ہاے, آز چھِ یِم شخصیت ٲسمٕژ. ہوٗن چھُ گوٚمُت خۄہَس, ہوٗن چھُ گوٚمُت خۄہَس, پاک کِتھ کٲٹھۍ گژھِ یہِ پونی؟ بٮ۪مار چھےٚ لٔجمٕژ روحَس, کیٛاہ عقل چھےٚ نہ اَکھ دٲنی؟ دوٚپمَس ژےٚ چھے بٮ۪مارِ لٔجمٕژ روحَس, ژےٚ کَتہِ چھے عقل؟ جِسمُک تکلیٖف گوٚو فوراً برداشت, دَنٛد دۄد کَلہٕ دۄد چھُنہٕ تَرٕ فِکرِ, مگر روٗحٕچ بٮ۪مارِ لَجے نہٕ پَتہ کیٚنٛہہ. یعنی اَمیُک وَنے گوٚو, اے اِنسانہٕ, اے کٲشرِ, ژےٚ اوسُے روٗحٲنی دادٮ۪ن سَزُن کہِ یِم روٗحٲنی دٲدۍ گٔژھ مےٚ دوٗر گژھٕنۍ. گرٛمُت چھُکھ رَلاوان دۄدَس, کیٛاہ ہٮ۪نہٕ کِتھ پٲٹھۍ چھِ یہِ وٲنی؟ گرٛمُت چھُ, یہِ چھِ سَنسکرت لفظ, مےٚ چھَنہٕ پوٗرٕ پَتہ کہِ مگر اَسہِ چھِ سَنسکرت ہِندی یِہوٚے. گرٛمُت چھُ وَنان پِشابَس کَتھ, پِشاب رَلوو دۄدَس, کَتھ رَلوُتھ؟ دُکاندارَس چھُ پَتہٕ أمِس چھُ اَسہِ گڑبڑ کوٚرمُت, ہٮ۪نہٕ کِتھ پٲٹھۍ چھِ یہِ وٲنی؟ دوٚپمَس سُہ رٔٹی نہٕ کِہیٖنۍ. گوٚو دھوکَس منٛز رَٹہِ دُکاندار کُس؟ مگر ییٚمِس پَتہ آسہِ. اَمَن تہِ کیٛاہ مانے گوٚو دۄدَس چھُکھ رَلاوان پِشاب ژٕ؟ اَمیُک مانے گوٚو یِم ژٕ نیک اعمال کٔرِتھ, کیٛاہ؟ یہِ اوس دۄد, یہِ اوس خٔریٖدار, اوسُے پَروَردِگار, خٔریٖدار اوسُے نہ, سُے چھا خٔریٖدار کِنہٕ نہٕ؟ یِہے قۄرانہِ پاکَس منٛز چھُ اِن اللہ حشترا مِن المومنی نہ انفسہم والم بین جن نہ. مےٚ ہَسا چھُ مٔلۍ ہیوٚتمُت ایمان وول, کیٛاہ مےٚ چھُ مٔلۍ؟ یہِ گوٚو سانٮ۪ن عملَن چھُ خٔریٖدار اللہ تبارک تعالیٰ کُس؟ دوٚپُن مگر ژےٚ کَرے تِم عمل, مگر یہِ رَلوتھَس کیٛاہ سۭتۍ؟ یہِ رِیا کیٛازِ آو؟ یہِ عُجُب کیٛازِ آو؟ یہِ تھکناوُن کیٛازِ؟ یہِ کیٛازِ آو یِم چیٖز؟ اِسلیے پَروَردِگار فرمایی کہِ بہٕ ہٮ۪کہٕ, بہٕ ہٮ۪مہٕ نہٕ وۄنۍ مٔلۍ چٲنۍ یِم, یہِ دۄد رَٹٕنہِ بہٕ, یِم عمل چھِنہٕ قبوٗلٕے. گرٛمُت چھُکھ رَلاوان دۄدَس, ہٮ۪نہٕ کِتھ پٲٹھۍ چھِ یہِ وٲنی؟ پَتہٕ چھِ عجیٖب شعر, دۄگ چھُکھ دِوان تۄہَس, کیٛاہ تھۄکجان پٲرۍ زٲنی؟ برٛونٛٹھ ٲسۍ دانٮ۪س دِوان دۄد, کَتھ دانٮ۪س نہ مٕنان, پرٛانٮ۪ن چھِ سارنٕے پَتہ, نوجوانَن کَتہِ لَگہِ پَتہ, وۄنۍ چھِ سٹور پٮ۪ٹھٕے یِوان اَنُن سیوٚدُے. دانٮ۪س ٲسۍ دِوان دۄد, مٕنان ٲسۍ, کیٛاہ دانہِ مُنُن کَنزَس منٛز, کَتھ منٛز؟ پَتہٕ آیہِ مِشیٖن, پَتہٕ آیہِ مِشیٖن, پَتہٕ ٲسۍ مٕنان. تَتھ ٲسۍ وَنان مُہُل, اَتھ ٲس منٛز تُل آسان, کُنہِ ساتہٕ اوس کُنُے زوٚن مٕنان, کُنہِ ساتہٕ ٲسۍ زٕ مٕنان, کیٛاہ تربیت کیٛاہ ٲس؟ اللہ مٕنان وول اوس پَران لا الہ الا اللہ لا الہ. عام طور ٲس زَنان وٲلۍ مٕنان, عام طور ٲسۍ زَنان وٲلۍ مٕنان. تہٕ گوٚو دانہِ مٕنو, اَتھ نیر, اَتہِ درٛاو توٚمُل, کیٛاہ درٛاس؟ بیٚیہِ درٛاس توٚہ, بیٚیہِ درٛاس توٚہ, تَتھ چھِ توٚہ وَنان. وۄنۍ یُس توٚہ مٕنہِ کُس؟ دۄگ چھُکھ دِوان توٚہَس, تَتہِ کیٛاہ نیرِ؟ تَتہِ چھُنہٕ کِہیٖنۍ. توٚہَس کیٛاہ نیرِ؟ تَوَے ووٚنُت دوٚپمَس تھۄکہٕ چانہِ پٲرۍ زٲنی. ژٕ چھُکھ کَتھ دِوان پَنٕنِس پانہٕ عقلہٕ منٛد؟ ییٚلہِ چٲنۍ زِندگی چھِ ضایہِ گژھان, چٲنۍ زِندگی چھِ, ژٕ گوٚژھُکھ سُہ چیٖز کَرُن ییٚمیُک ژےٚ نَفع میلہِ ہی, ژٕ گوٚژھُکھ تِم اعمال کَرُن یِم ژےٚ پَگاہ پُلِس والا ژٕ اَپور تارِہنَے. یہِ کٕمَن محفِلَن منٛز چھُکھ ژٕ بیٚہوان؟ ژےٚ ییٖتِس کالَس محفِلہِ منٛز بیوٗٹھ, اورٕ کیٛاہ ہٮ۪کہٕ اَکھ, اورٕ کیٛاہ ہٮ۪کہٕ فضوٗل کَلام کٔرِتھ اَتہِ, ٲبَت گٲبَت کٔرِتھ اَتہِ, فضوٗل ڈِسکَس کوٚرُتھ, کیٛاہ کوٚرُتھ تَمہِ منٛز درٛاو کیٛاہ؟
یہ نصیحت کران حضرت شیخ العالم رحمۃ اللہ علیہ امک ویسے انسان یل کن تہ جائے گھر پتہ کری تصور بہت ہیتھا سوڑ واپس کیا اگر چھ عبد غبت ہیک تنقید ہے اخا تھی پنہ نش تہ گومت امک ویسے گھنٹہ دت ات ہوت ہم بھی کسی سے کم نہیں اب بیس آپ زیادہ پہنس یہ امس لگ پتہ مے کوتا علم مے کتہ معلومات سبجکٹ پوڑ یہ سبجکٹ ہوں پوڑمت بہرحال روح بیمار روح بیمار گا دور تیل یل انسان پابندی شریعت آس کیا بالخصوص نماز کیا بالخصوص نماز سوال کیا فرمک نماز سے عبادت کل کیا عبادت یہ فرمو رسول اللہ صلی اللہ علیہ وسلم انسان سے بدن کھور پہ کلس تین نڑ زنگ چھس نا نڑ زنگ روس اگر نڑ زنگ روس تھی ناقص بچور یہ کہ کہین مگر کل کوتا اہم اللہ اور کل پہچان کیا اگر تھی فوٹو آپ مڑن آئیڈینٹی کارڈس پاسپورٹس مگر تلو پھیکیو پیٹھ کت پیٹھ کلس تلن فوٹو یہ بتس تلن پھیکیو پیٹھ بن تان تل مڑوس سہ مانا کھانا کیاز مانہ دپ یہ کل ہاو یار کل یہ کیا ہاؤن نڑ زنگ دپس ہے یہ مانے نڑ زنگ فنگر پرنٹ کر چیک تھی چل سم ہاؤ یہ باقی باڑی ژا صرف کل کیا ہاؤ اس لیے پرموک نماز دین کل کیا اس کل رست تمس کیا بن عجیب معاملہ کلس من اش تہ کلس من کن تہ کل سوری یہ گردن ہوت پہ گو یہ کل سوری مجرا کلس من زیو تہ کیا امیک مانے یہ کل آپ تمہیں آپ اش تہ کہین نہ کان نہ زیو تمہیں آپ دماغ تہ کہین توے فرم اللہ تعالیٰ سمن بکمن امیون کیا قرآن پاکس مجھے فہم لا یرجعون أكس جائے فرم فملہ یاقین ہوں فرموک این تہ زر تہ چر تہ کل تہ واپس یہ نیے بیس جائے فرموک عقلی شک نہیں کی عقلی ہند محل کل عقلی ہند محل چشونی چیزن کر نفی پروردگار بہرحال نماز تھوک درج کلک بی فرموک معاشرس من آس گنت حساب نماز حقوق اللہ کت حقوق اللہ گو خدا سن حق حقوق عبادت من آس رب کرین معاف قتلس کت گڈ لگے ات پک سہ مورتن یہ امس کیا قصور اس دی حساب بس رٹنس اتھی سہ پھسو تھی مجھے نماز وماز تم سہ گئی پتہ سہ گئی مگر حقوق اللہ من پریشان ول سہ خدا سن حق اس کیا اس تمہ برو کن یہ پن تل جکاون تو نمرا پن جسم ول سہ ہاؤ سا نماز امس نماز کیا ہائے افسوس کی بات یہ گو گسی پیپرس فیل کر یہ کامن پرت کیا حج چھنا کامن نا سہن کامن کی سہ اڑین اڑین چھ کہین چھ کن کالجس من آسان کان سبجکٹ سارے سہ مان ژ یو کے جی پہ کتان بلکہ ایل کے جی پہ برابر ہوتان گریجویشن تان مگر باقی سبجکٹ سارے آسان کی روٹمت پولٹیکل سائنس بیس روٹمت ہسٹری بی روٹ بدل کان مگر کان سبجکٹ ہیر پیٹ بن تین سارے رٹن کمپلسری اتھے کن حج کیا یہ اڑین اڑین چھ کہین زکات یہ اڑین اڑین چھ کہین اشر یہ اڑین اڑین چھ کہین حتا کہ روز یہ اڑین اڑین چھ کہین ہے دھیمان یہ گو اس بڑا آپ بچہ نمت وور تمہیں کتنے روز روزن تمہیں گو فی دن کیا دن اس خدا وس بیمار اس سہ کیا روز روز سہ دی فی اگر سہ غریب اس تین فی دت کہین یل نس کی زکات ہمو مالدار سمس مالی اس کی تمہیں سبجکٹے اشر ہمو زمیندار یمس زمین اس سہ کتھ دی اشر اشر گو زمین کس پیداوار مگر نماز کیا یہ کس کس یہ سارے یہ امیر تہ غریب تہ یہ مہنس تہ زن تھی یہ جوانس تہ بڑس تہ یہ صحت مند تھی یہ بیمارس تہ بہت حرم شریفس من دمس پورس پہ طواف مکلو کرت پہ بیوٹس ماہ رمضان اس وی پیارن مے دس کال افطار وات تیس کالس کرو پن معاملات تلاوت بی تسبیحات وغیرہ الحمد للہ مے لڑ یتن ویل چیئر حس ات پہ معذور جوان اخن بت تل تر فکر جوان بڑھ چھ لکٹ تہ چھ مگر معذور سہ لکچار پہ معذور اتھی یہ افطار نزدیک ووت یہ تل یہ اتھ اتس من تھود اتس من تلک تو تروک پتھر مگر یہ ہکن دک دہ بہت تیل تھوان تمہیں واقعہ کی پتہ کن بہرحال یہ تروہ پتھر
کل تھوس خانے کعبس کن تو شین تھوس آسمانس کن کن ٹھیک اتھی بہرحال مے تر امس کن وی تھی مل اڑی یہ تک مل اوتھان اس حکم پن تھوک اتھی بہرحال ات کٹ بہت تلا نماز گئی کھڑا کیا گئی نماز مطلب یہ کت پہ نماز یہ بچور معذور انسان وچن اس کت تران واقع کم کت بوزن تہ سوری کل اس اصل ات کٹ آ جوان انسان داڑھن تس وی امام اللہ اکبر کور تو امس نم نڑ تھوڑا حج پہن اس اب نرمرے ام کور نئی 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 کتان دس گنت دم ات چلو وی کیا مے ون ات وی رات مکلو امام صبن کر تم کور رکو اللہ اکبر ام کیا کور ام کور کوشش کوشش کرن تو یہ وو تھوڑا سا نا شان تجن تھود ام نا زمین پہ بس یہ کن پہن آؤ نا تھوڑا کروٹس پہ گو کھڑا کیا گو ات کٹ امام کور سمی اللہ علیہ حمدہ ام تر بی پن جسم تر کت پہ واپس نا سیمٹس پہ ام پہ کور ہم سجد یہ ووت بی وار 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 تو دن ڈک زمینس کت اس نے مے لڑے یہ ات بس مے گو اس جاری زی چیز پہ مے یاد مل خدایا اگر امس ان مادانی محشرس من پروردگار دپس ول سا یہ گو یہ موزور شخص پتہ بے نماز کمن دپک ولو برو پہ اڑین تو درین صحت مند وچو یہ معذور انسان ام کت کٹ پٹ نماز ام کت پٹ نوس بچور ہکان رکو کر نوس ہکان توت دتن ڈک کت زمینس کیا جواب دین تھی ہائے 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 دم پیوم یاد مطلب پروردگارا یہ چون بند بت چون بند چھا اگر بہ یھ آ خدا رچن بہ کت لگا ہاں بہرحال نماز مکلو مے وون تمس مے دس سہ کیا واتک مے دون بہس مول مے دس تھی کت روزن روز انڈیا تم وون شاید کیرلا یا تامل ناڈو یہ تکن سجوس مجھے زیادہ کی بہت ہم سکن سجت مس یہ کتہ وس دون پانچ تر وہر کس پانچ تر مے لوگ انداز پنچہ آس پاس تم دون پانچ تر وہر دون یہ بچپن پہ یتھے دون نماز ہند پابند نماز ہند کت کٹ نماز پڑھن بچور یہ وچنس سی تعلق مطلب اس میں وچ کہ تم یل لڑ کیا دتن پتہ یل نئی نئی کورن تو پتہ یل ڈک لوگن کت زمینس سی یہ کورن گویا سجدہ کیا کورن تمس گھنا معاف آسن تیل نماز امس تھی نماز کیا توج گڈنک کت حساب نماز بی فرمو اللہ تعالیٰ ہن یل پروردگار این معاشر معاشرس من تشریف کیا این سہ آئی تمہ سات تجلی کیا آئی اس قرآن پاکس من تم سات گھ کریکھ لوکو سجدہ کرو کیا احترام چھنا کرن پروردگار آگو بوزن چھن کہین ون آئی تجلی بوزن ات کٹ کلاسس من اچن ماشتر جی تو دپان کرو سا سٹینڈ اپ نا کرن یا سلام کروس یا بزرگ آو کان تمس گھو کھڑا یور استقبالس ات چھنا کرن کین نت کین پتھر ما بہمو بزرگ آو اور استاد آو مول وغیرہ ذالک یل پروردگار تشریف ان کیا لکس لکن کرن وی استقبال پروردگارس کرن کیا سجدہ کیا کیاز ام کھوت بوڑ چیز چھنا کہین امس پروردگارس تجلی آئی امس ترانس ڈک ترانس ترانس دن سجدس من گھن اتنا سارے سجدن من گھن ساری خدا چھ بند مگر قرآن پاکن فرمو ات گھن اڑی سجدس من کیا گھن یہ پڑھ بہ آیت سورہ نونس من یوم یکشف عن ساق ویدعون الی السجود فلا یستطیعون خاشعة ابصارهم ترهقهم ذلة وقد كانوا يدعون الی السجود وهم سالمون یوم یکشف عن ساق یل پروردگار فرما یل بہ تجلی ہاو کیا ہاو تمس خبر کس تجلی اخ تجلی ہائی تٹن تجلی ساق کیا تجلی ساق لفظ تجمس پنڈلی جس تجلی ویود آنے یل سجود اور آلو گس سجد کرو کیا کرو فلا استطیعون اللہ بے شمار لکھ آسن تم ہیکن سجدے کرت تم ہیکن تم یشہن کرن سجدہ مگر کرت ہیکن نہ کہین تمن کیا گژھ مسلم شریفس من روایت تمن گژھ کمرس ترام کیا گژھ ترام نہ ترام گژھ ترام اگر یہ کٹ کرون فولڈ ہم فولڈ گژھ نرم چیز آس یل یہ کٹ کٹ گژھ یہ گژھ فولڈ یہ روزن کھڑا کیا خاشعتن ابصارہم اللہ وترہقہم ذلہ اللہ تعالیٰ فرماون یمن گس یہ شرمندگی تو رسوئی خجالت تم تھین چشمہ بون کن کیا وہ چھ ہم تھوت تلت کی ترہ قوم ذلہ فرمو یہ ذلت پہ ترا کیا سوال یمن کیا لوگ یہ سزا ہم گئے باقی سجدس من تم آئی گئی فٹافٹ اچھا اللہ تعالیٰ فرمان
عدلے کا بدلہ کیا؟ عدلے کا بدلہ کیا گو؟ وَقَدْ كَانُوا يُدْعَوْنَ إِلَى السُّجُودِ وَهُمْ سَالِمُونَ. یمن اس یون دنیا من آلو کن سجدہ کریو یم اس ارت دیر کیا اس مگر یم اس یون نہ یم اس آسان پنی کام سید. بزرگن فرمو جب کام اور نماز ایک ساتھ آ جائے نا, جب کام اور نماز ایک ساتھ آ جائے, امی ساتھ آئے کام تھی تو نماز تھی, کام سے کہو مجھے نماز پڑھنی ہے بیونس موڈ سان کیا ونس تو چاہے دھیان رکھوں نش مخت سری بس تمہ پتہ پڑھو اس خطبہ نکاح اچھی نکاح پتہ دعا تھی ان شاء اللہ نماز گراؤنڈ پر سب دِس ہو رہی مگر یہ زو پوائنٹ بوزن بڑے گہرائی سان نماز متعلق کت متعلق کام سے کہو مجھے نماز پڑھنی ہے کام سے کہو نماز سے مت کہو مجھے کام ہے نماز سے مت کہو مجھے کام ہے اس میں شرمندگی ہز کت نماز میں مشی کام سوال سکس آس مسلمان دنیا مز کائنات مز گرا سے گرا اگر آس سہ ون دپس نماز دپس ہے نمازے میچے کام مشے دپان زی ست ون کھا کیا مگر عمل ست ون عمل ست ساک زی ست ون عمل ست کت کٹ ون پیشن بانگ پڑھ کیا پڑھ بانگ دپ حی علی الصلاہ ہاں یہ نا عربی کیا کرو اگر یہ کوشر آسے وگو اس نمس پڑھنے آسے سہ پڑھے تو اگر کوشر تھی آسے یہ ولو نماز پڑھو کیا حالو سیود ہائی آ جاؤ نماز پڑھ لو گڑ کنس تذکر پروردگار سن بھی کنس تذکر رسالت پتہ ونس ول پاک نماز پڑھ خدا سن طرف فرض آمد سے پیٹ کرنے ہائی عل الفلاح یہ کامیابی کیا چھے ابدن ابدا کامیابی ایم پیشن بانگ بوزن مشید نشی چھ بسان امی ساتھ تلن کھادی ٹھیل کیا تلن بہ ون گام مثال بھی کیا ون بہ کھاد ٹھیل تلن تلن تک دک ریٹ مز ات ریٹ مز گو باغس مز کھاد تراونی کیا گو نہ پڑن یت نہ پڑن تت نہ پڑن یت امی ساتھ راگ اصلونی امی ساتھ تلن موٹر تو گو کوت اور امی ساتھ تلن بیٹ بال تو گو فیلڈس مز کوت گو ووت پولو گراؤنڈس مز یا کت کن فیلڈس مز ووت عملن ونن کیا مے چھے کام مے چھے مے گاس لونن چھ اسے سیمی فائنل چھ دوستو یہ ہے کہ گو دبنس مے چھے کام سے ہم کیا ونی کام سے کہو مجھے نماز نماز سے مت کہو مجھے کام ہے. چلو یہ وی نماز ہند پابند مرحبا ثن مگر عجیب معاملہ اچھا پنہ جائیں ذہنس من بیس نماز ہند پابند دپس اچھے حساب کر یت رتس مز کس رقص چھٹی کیا دپن نا رقص چھٹی کن سات چھٹی پیشنس رکت کن سات چھٹی خفتنس کن سات چھٹی صبحس کیا قزا ما گئی کن دن قزا تہ گئی زور نماز قزا تہ گئی کس نماز گئی قزا دن فجر گو قزا فجر گو اچھا بیمہ گئی کھانا دیگر تہ گو قزا دیگر تہ گو یہ کیا پنہ جائیں سمجھ بہ نماز ہند پابند کیا مگر یہ تمہن مز تر لسٹس مز یہ سیود کتھا یمس رتس مز نماز قزا آن گم رکت آٹ چھٹی آمت یہ یی ہمن مز کہین فرموک یہ ہسا نماز ہند کیا پابند ہاں نماز پڑھن مگر پابندی صلات ونوس تھی سوال پابندی صلات کم سنو تمہیں دپا رتس کس نماز گئی قزا دہ کہین کیا رقص کت چھٹی دون کیا چھٹی کہین رقص چھٹی کیا دپس مرحبا چھ یہ گو نماز ہند پابند یہ گو نماز ہند نشس قزا گمس نشس چھٹی آمت چھس نا کہین نشس قزا گمس پرانے زمانے گئی بزرگس نماز اخ قزا قزا نس گئی رکعت چھٹی اس کیا نس تمہ لاؤڈ سپیکر نس تمہ گڑ نس موبائل نس کان چیز یعنی امی معنی گو کہ اندازس پہ پڑھن نماز اندازک معنی گو نا کہ تم قزا کر نہ نماز چھنا واریاہ گنجائش انداز گو یت کٹ اس یوت ایکوریٹ کہ ہے نو بجے پانچ منٹ گھی کھڑا نماز یہ قصہ اس البتہ امام صاحب آیو دک نظرا وزرا ہو سری آیا کن بہت سا پڑھو سا بانگ پڑھ اتھے کٹ یوت اس سیکنڈن حساب کھی تھی امی پانچ منٹ ہیکن کن سات پہ تھی پانچ منٹ ہیکن کن سات بروٹ تھی گھت مگر بہرحال وقت مز پڑھن تم نماز اور پان اس معاملہ یہ رسول اللہ صلی اللہ علیہ وسلم تھی صاحب صاحب اس تم پیارن کیا اس حضرت کرانے تشریف تم پڑھنائن نماز تت میں ہیکہ بیاکھ پڑھنائت توے کیا اونک ایک دو چیر تشریف چیر تروک نظر پت پڑھنوک نماز پت فرموک کہ کائنات مز کہین تہ ور ونکس نماز ہندس انتظارس نماز ہندس کائنات کیا فرموک اہن حظ اسلام اس تتی محدود
ٲسۍ نہ مٔدیٖنَس منٛزٕے ٲس مسجِد، مکَس منٛز ٲس نہٕ نہٕ مسجِدٕے کانٛہہ، اور آس پاس مٔشیٖد وٲلۍ ٲسۍ گٔمٕتۍ کوٚت؟ پنٛنٮ۪ن گَرَن. ٲسۍ نہ یِم باقٕے محلہٕ وٲلۍ پنٛنٮ۪ن پنٛنٮ۪ن مسجِدَن، مسجِد نبوی وٲلِس یِم ٲسۍ پرٛاران رسول اللہ صلی اللہ علیہ وسلم. یِتھَے کٲٹھۍ گوٚو اَکہِ دۄہ واریاہ ژیر، ہٮ۪مَتھ کُس کَرِ، سُہ کُس پرٛاران چھِ سٲری، مگر نِنٛدٕر آیہِ کیٛازِ تھٔکمٕتۍ ٲسۍ آسان صاحب صٲب، تِم ٲسۍ نہ زٔمیٖندٲری تہِ کَران، دُکاندٲری تہِ کَران، شُرۍ تہِ ٲسۍ یِوان شوقَس منٛز، خواتیٖن تہِ ٲس آسان پَتھ کُن پرٛاران. حضرت عمر فاروق وٕچھ آز گوٚو واریاہ ژیر، آے دولت خانَس پٮ۪ٹھ دروازَس نِش، سلام کٔرِتھ ژٕ کرٮ۪کھ نہ نامَس سُبیان وَن نِسا، کیٛاہ نامَس سُبیانہٕ یا رسول صٲب، شُرٮ۪ن تہِ حظ پیٚیہِ نِنٛدٕر، کیٛاہ مَستوٗراتَن تہِ پیٚیہِ نِنٛدٕر، یعنی ڈِکسٕے چھِ گژھان، کیٛاہ چھِ گژھان، حضرت عشاء کَر پَرو، اَدنُک تشریٖف، پَرنووُکھ عشاء، پَتہٕ پَرنووُکھ لولا اَن اشوق علاومتی لمر تُہُم بِصلح، فرمووُکھ اگر مےٚ پنٛنِس اُمَتَس مشقتُک اندیشہٕ آسہِ ہا نہٕ کیٚنٛہہ کہِ یِمَن پیٚیہِ گژھٮ۪م گوٚب، کیٛاہ فرمو بہٕ دِمہٕ ہا اُمَتَس حُکُم آز یَتھ ٹایمَس پٮ۪ٹھ نٮ۪ماز پٔر خۄفتَن، أتھۍ ٹایمَس چھِ ہمیشہِ پَرٕنۍ، أتھۍ ٹایمَس پٮ۪ٹھ چھِ تَمہِ ساتہٕ دَپان ٲس گٔمٕژ ترٛیٚیِمِس راتَس گٔمٕژ، بہرحال بُزرگَس چھُٹے رکعت، کیٛاہ چھُٹیَس، سُہ آو گَرٕ تہٕ سُہ وَدان، وۄنۍ سَمے اَتہِ واریاہ، دوٚپُس ہَتہٕ حظ خٲرِتھ ژٕ کیٛازِ وَدان، دوٚپنَکھ ہے تٲزِتھ ووتُم، کیٛاہ دوٚپُس کیٛاہ چھُ گُزریووا کانٛہہ، اَتھ تٲزِتھ چھِ وَنان أتھۍ، نۄقصان گوٚوا کانٛہہ چھُنہ، مطلب کٲنٛسہِ چھُ اِنسان کَم مَران، کٲنٛسہِ چھُ گاو مَران، کٲنٛسہِ چھُ بیٚیہِ کانٛہہ نۄقصان گژھان، یہِ گوٚو تٲزِتھٕے، دوٚپُس خٲرٕے چھا گُزریووا کانٛہہ، دوٚپ نہ گُزریو نہٕ کانٛہہ نہ حظ، تیٚلہِ دوٚپُس تیٚلہِ کَتھ گوٚو تٲزِتھ ژٕ، دوٚپُس رکعت چھُٹیم، کیٛاہ کیٛاہ چھُٹیم، رکعت چھُٹنَس کیٛاہ ووٚن تٔمۍ تٲزِتھ ووت، مرحبا ٲسِنَس، بہرحال وۄنۍ یِم حضرات نٮ۪مازِ ہِنٛدۍ پابنٛد چھِ، مرحبا ٲسِنَکھ سَد مرحبا، کیٛاہ چھا دَہَن کامٮ۪ن گژھِ یِتھ کٔنۍ یورٕ کُن دِژٕ ٹھِل یورکُن ہا چلو یِم گٔے دُنہِچ کامہِ تھٲیِو پَتھ، اَکھ شخص چھُ ہمیشہِ کھٮ۪وان بَتہٕ پیٖسنہٕ برونٛٹھ، کیٛاہ اَکہِ دۄہ کھٮ۪وان پیٖسنہٕ پَتہٕ، وۄنۍ کُس نۄقصان چھُ کِہیٖنۍ، اَکھ شخص چھُ دِگرٕ برونٛٹھ ہمیشہِ چاے چٮ۪وان، اَکہِ دۄہ چیٚیہِ نہٕ دِگرٕ برونٛٹھ کِہیٖنۍ، وۄنۍ چھِ یہِ دِگرٕ پَتہٕ، أمِس کُس نۄقصان گژھِ، اَمیُک معنی گوٚو دُنہِچَن کامٮ۪ن اگر پَتھ برونٛٹھ گژھِ تَمہِ سۭتۍ کُس مسلہٕ گژھِ، تَمہِ سۭتۍ کُس خرٲبی گژھِ، کِہیٖنۍ نَے گژھِ اَمہِ سۭتۍ، دُنیا کے کام تہٕ چلتے رہتے ہیں، یا لۄکچار پٮ۪ٹھٕے ووت وٕچھ چلتے رہتے ہیں، کھانا کھانا ہے سونا ہے وہاں جگہ جانا ہے، مگر اگر نٮ۪ماز وقتَس پٮ۪ٹھ پٔرٕن نہٕ کِہیٖنۍ ہیٚکہِ نہ قزا گٔژھِتھ، اَتھ گژھِ قزا، بہرحال مرحبا تِمَن یِم نٮ۪ماز پَران پابنٛدی سان، مگر تَتھ تہِ چھُ نۄقصان اَکھ، کیٛاہ چھُ سُے نۄقصان وَنہٕ بہٕ تہٕ بَس، یہِ چھِ ٲخری کَتھ، سُہ کیٛاہ گوٚو، سُہ گوٚو یہِ کہِ ییٚلہِ اِنسان نٮ۪ماز پَران چھُ مگر تَوَجوٗ چھُس نہٕ نٮ۪مازِ کُن کِہیٖنۍ، کیٛاہ تَوَجوٗ چھُس نہٕ نٮ۪مازِ کُن کِہیٖنۍ، أمِس چھُ زَبردست نۄقصان، کیٛاہ چھُس ییٚمۍ نٮ۪ماز ترٛٲو تٔمِس چھِ تَبٲہی تہٕ بُربٲدی، تٔمِس چھِ تَبٲہی، فَوَیلُ لِلْمُصَلِّین الَّذِینَ هُمْ عَن صَلَاتِهِمْ سَاهُونَ، تِمَن چھُ رۄب فرماوان وٲل ٲسِنَکھ، تَبٲہی ٲسِنَکھ، بُربٲدی ٲسِنَکھ، یِمَے بےٚ خبر چھِ، یِمَن نہٕ پَیی فجر کٔژِ بَجہِ، کِشا پَرنٕے نہٕ کِہیٖنۍ نہٕ، مگر یُس اِنسان نٮ۪ماز پَران چھُ أمِس کیٛاہ نۄقصان چھُ، بوٗزِتھ أمِس کیٛاہ نۄقصان چھُ، حدیٖث پاکَس منٛز ابوٗ داوٗد شریٖف ہُنٛد رٮ۪وایت، ییٚلہِ مومِن نٮ۪ماز لاگان چھِ، کیٛاہ چھِ لاگان، نَفُل لٲگۍتَن یا سنت یا فرض کانٛہہ تہِ نٮ۪ماز، لفظِ نٮ۪ماز، لفظِ تَمہِ ساتہٕ چھُ پَروَردِگار تٔمِس کُن خاص تَوجوٗ کَران، کیٛاہ کَران، یہِ رٮ۪وایتَن منٛز خاص، کیٛاہ خاص، خاص رحمت نٲزِل کَران، یہِ خاص تَوجوٗ خاص رحمت، یہِ چھَنہٕ بیٚیہِ کُنے کُنے عبادتَس سۭتۍ، کیٛاہ ہُہ چھُ تِلاوت کَران اَدٕ چھُ ثواب میلٮ۪س، ہُہ چھُ ذِکِر کَران تسبیح پھِران ٹھیٖک أمِس میلہِ ثواب، ہُہ چھُ بیٚیہِ کانٛہہ نیک کٲم کَران میوٗلُس ثواب، مگر ییٚلہِ اِنسان نٮ۪ماز لاگان چھُ، کیٛاہ زٔنۍ ٲسۍتَن مَرٕد ٲسۍتَن نَفُل ٲسۍتَن، تَمہِ ساتہٕ چھُ پَروَردِگار خاص رحمت أمِس کُن نٲزِل کَران، خاص تَوجوٗ، کیٛازِ یہِ چھُ نٮ۪ماز پَران، کیٛاہ چھُ أمِس چھُ قبلَس کُن بُتھ، وۄنۍ ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ، سَلامہِ ہیٚکہِ نہٕ جواب دِتھ، نہ ہیٚکہِ فون تُلِتھ، نہ ہیٚکہِ اَتھٕ اوکُن یوکُن کٔرِتھ، ہَمہٕ ہیٚکہِ دۄیو اَتھو سۭتۍ لوگُن دَستار ٹھیٖک کَرُن، لوگُن أمِس ہے نٮ۪مازٕے پھٔسِتھ گژھِ، عملِ کٔثیٖر کٲنٛسہِ چھُ ہَمَتھَن کُکُن نٮ۪ماز کُن، فرمووُکھ کہِ بَس وۄنۍ کیٛاہ چھِ أمِس رحمتہِ خاصا نٲزِل گژھان، مٲنۍتو نوٗرٲنی تھٔرپی، کیٛاہ نوٗرٕچ تھٔرپی، کیٛاہ أہٕنٛدِس بٲتِنَس، أہٕنٛدِس دِلَس، أہٕنٛدِس روحَس برابر توٚتام ییٖتِس کالَس سلام پھِرِ سلام، تہٕ یِمَے تھٔرپی چھِ أمِس ترٛاوُن پَروَردِگار دۄہَس منٛز واریاہ، کیٛاہ چھُس ترٛاوُن، مگر یُتھُے أمۍ نٮ۪ماز لٲج اللہُ اکبر، نٮ۪مازِ منٛز آے أمِس خیالات یہِ گوٚو توٗرۍ، یہِ گُکُن گوٚو یہِ گوٚو خیالاتَن منٛز، یُتھُے یہِ خیالاتَن منٛز گوٚو پَروَردِگارَس چھَنہ پَتہ، پَروَردِگار چھُ پَنٕنۍ رحمتہِ خاصا یوکُن ڈالان، کیٛاہ ڈالان، گویا وۄنۍ روٗد نہٕ اَمیُک مُستحق،
وہ روز امی مستق کی رحمت خاصہ ڈول پروردگار پن توجہ خاص ڈولن بس وہ رحمت عامہ حاضری ترس حاضری مگر اس ہو چیز اس اصل کیا سہ گمس اور یہ سلسلہ چلان امس بچپن سے کن سے بچپن تک ساٹھ تک ستر سال تک امس کیا گھر نماز گو وزن کم کیا گو ظاہر اصل رکو سجدہ مگر اندر گوج کھین ڈون ٹھیل گھر کیا دون پگہ یہ پھس دون پرواہ چان پروگار چھ چٹن بناو گھر چٹن بناو مجھا وجا رلو ست دس تتہ ان ڈون دوا اخڑت دہ گو دہ گام قشر ان ڈون دوا ات پانچ دہ ان پھٹر دہ سچ دہ تو کیا گو تلو بدل دہن امن بدل دہ تم تچ تم سات ہو مے باسان یہ سوری بہری کیا سوچ سوچ و بنائے چٹن یہ سخت بنائے یہ سچ ڈون ستن وادم ستن پھرمس وچ نماز یس پڑت یہ پوٹ کن سوز کیا وی کیا بن یہ اچھا گئی وومبر اسی نماز پڑھن اور اگر موت تین اسی نماز پڑھ تو رب العالمین فرمائے آخ نماز ان کس اکی نماز ان سہ نماز یت مجھے پور توجہ اس کوکن نماز کن ہکان اخ تیت ون کیا علاج بس یہ آخری کلام علاج چھنا بوزن اگر اس علاج بوزو مے امید ان شاء اللہ کینچس وقتس اندر اندر گھر سن نماز مضبوط پتہ گھر وزن تک کیا گھر سہ کیا مشاقو فرمومت تمو فرمو اے ایمان والا یل سے نماز لاگے کیا یقین زن بہ ربس برو کن سہی سہ وچن سہ بوزن اور یل اللہ گور کرت چی توجہ تھو رکنی تلاوتس کن رکوس کن سبحان رب العظیمس کن سبحان رب العلیٰ کن پن عرضی ان کی ساری بے قسی برو کن انی بس رب العالمین برو کن بس تہ بند مقصد گویا توجہ آسے کن نماز کن یتھے چھ دماغ اور یور گو تم سات کر تصور پروردگارن کور مے آلو کیا کرن یہ آلو کرن اے میانے بندہ چہ لاجت نماز کیا لاجت مے ترائے خاص رحمت چکن خاص توجہ مگر سہ گو دنیا چین کامین من مشغول آج چھس بہن قشر ترجمہ سہ گو گبن گاس ان کت گو سہ گو کھاد تران باغس سہ گو تھجوانس آب لدن سہ گو کاندر چوچہ اننی اے میانی بندی مے ترائے چکن توجہ ٹھہ لگت پلو چھلن نماز من بی پلون پریس کرن بی چائے بناون چھنا مختلف چیزن من اور اگر کرکٹر آس یہ نماز من چوکہ تراؤن چھکہ تراؤن سیمی فائنل پگہ یہ نماز من گھن مشغول سمجھو وہی ہمیں بھی دل ہو جہاں ہمارا گویا اللہ تعالیٰ فرمان واپس یہ کیا باز آ باز آ واپس یہ واپس یہ بس اچھے بچس نا دے پہ بن چھ یہ لہٰذا ان واپس پن توجہ کیا ان یتھے ام واپس توجہ نماز کن خور احمد خاصا چھنا سر یکدم پھیر امس کن سا بی تر لگ تر سیکنڈن ہند معاملہ کمن ہند بس یہ کوشش کرے کیا کرے بار بار ان توجہ بار بار ان شاء اللہ اک دہ وات پنژہ فیصدی گھر نماز درست شیٹھ گھر ستتھ گھر نمت گھر تم سی کیا گھر پہ بوجھ تو تم سی کیا گھر ان الصلاۃ تنہا عن الفحشاء والمنکر ولذکر اللہ اکبر اللہ تعالیٰ فرماؤن بے شک پز پہ گارنٹی اے ایمان والے اس چین نماز سے یا بچائی سے تمام بے حی نش کم نش تمام گناہ نش گو یہ نماز بچائی سے تم نش یہ رٹی سے پہ تم نش گو ٹھیک وی زیادہ محنت کرنے ضرورت کھین سوال اس نماز پڑھن بیچ گڑبڑ گھن موبائلس پہ چھنا گھن وقت گھن ضائع تی وچن یہ وچن اس کھین امی ونے گھر نماز پڑھ یہ سہ نماز کھین یہ